السلام علیکم ورحمۃ اللہ وبرکاتہ، امید چھِ تُہۍ چھِو سٲری ٹھیٖک اَصٕل پٲٹھۍ. اِنڈیا پاکِستان میچ چھُ چَلان تہٕ میچ تھاوان أسۍ فِلحال أتی. گۄڈٕ لاگو أسۍ وَچہِ بٕزنہِ، چاے چھےٚ نُن چاے چیٚنۍ، وَچہِ بٕز أسۍ گۄڈٕ. سو فِلحال کَروکھ أسۍ یِم وَچہِ اَن بُکٕس تہٕ وٕچھو یِم چھا ہۄچھ کِنہٕ یِم چھا نیٖج اَصٕل. یِم وَچہِ اَسہِ تَتٮ۪تھ چھِجہِ چھِلِتھ تھایہِ تہٕ تِم چھِ زیادٕ ہۄچھِ گٔمژٕ، اِسلیے آوُس بہٕ ییٚکیٛاہ یَپٲرۍ یَتھ مَکاے ڈوٗرِس منٛز یِم اَصٕل اَصٕل وَچہِ ژھارنہٕ یِمَن مَزٕ آسہِ. تِمَن آسہِ نہٕ مَزٕ تیوٗتاہ اَصٕل کینٛہہ تہٕ بیٚیہِ آسَن تِم زیادٕ ہۄچھمَژٕ. فاینٔلی درٛاے زٕ ترٛےٚ وَچہِ یِم خام آسان، باقٕے چھِ ییٚکیٛاہ تُہۍ ہیٚکِو وٕچھِتھ یَتھ پۄختہٕ گٔمژٕ چھےٚ ہوٚچھ مَکٕے گٔمٕژ. یِمَے کینٛہہ آسہٕ، بیٚیہِ تہِ مہ آسَن کینٛہہ تہٕ مےٚ ہیٚچہِ فِلحال ییٖژاہ سٲرِتھ. فِلحال یِم ٲسۍ یِمَے تہِ یِمَے بہٕ زُحالَس. سو وَچہِ مۄکلایہِ اَسہِ بٔزِتھ، کَم کینٛژھا چھےٚ وۄنۍ بٔزنہِ. تُہۍ ؤنِو یہِ بٕلاگ کیُتھ اوس تہٕ کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز أنۍزیو ضٔروٗر، بیٚیہِ کٔرۍزیو یہِ بٕلاگ شِیَر.